تۄہہِ کیٛاہ پتہ چھو یزید کیٛاہ اوس؟ ہتا سُہ ہا اوسُے صحابی سُنٛد نیٚچوٗ، امیر معاویہ سُنٛد نیٚچوٗ، یُس نا مشتاق ویری ونان چھُ۔ تۄہہِ چھو نا پتہ سُہ، نہ، اَسہِ چھِ پتہ سُہ کیٛاہ اوس۔ یزیدس ہیوٗ لعنتی چھُنہٕ کائناتس اندر کٕہٕنۍ۔ اگر ژےٚ جاے آسی نا دِژمٕژ رسول خدایس دِلس اندر، خوٗنہٕ قطرس منٛز اگر جاے دِژمٕژ آسی نا، بس تیٚلہِ چھُکھ کامیاب۔ اگر نہٕ ژےٚ دِلس اندر ووٚتھمُت آسی کِہیٖنۍ، خۄشک علم آسی لُکن ووٚنمُت، خۄشک تبلیغ آسی لُکن کوٚرمُت، لُکھ آسنکھ اصلہٕ نِش ڈٲلمٕتۍ، تتہِ ہا گالی رب العالمین تمہِ آیہِ، ییٚمہِ آیہِ نوٗن چھُ آبس منٛز ترٛاوان۔ میانیو عزیزو، یتھ جایہِ یہِ بُرٕ کٲم کرنہٕ یی، یزیدس یی تاج گنڈنہٕ، سُہ ہیٚکہِ نہٕ ممبر رسول ٲسِتھ، سُہ ہیٚکہِ کانٛہہ تہِ جاے ٲسِتھ، مگر ممبر رسول ہیٚکہِ نہٕ ٲسِتھ۔ یا نہ، تتہِ چھُ ژےٚ ونُن، ما تقول فی حق هذا الرجل، ییٖژاہ زندگی ژےٚ کائناتس اندر گُزٲرٕتھ، کیٛاہ سمجھُتھ ژےٚ جناب محمد رسول اللہ؟ یِمو کوٚر خاموشی اختیار، مگر ہرگز اوس نہٕ یِہنٛدِ خاموشی اندر یزیدس سپورٹ۔ ییٚلہِ حض مدیٖنہٕ کٮ۪ن لُکن چھِ نبی صٲبُن یاد ستاوان، تِم چھِ کران تُہُنٛد دیٖدار، تِم چھِ کران امام حسین سُنٛد دیٖدار۔ أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعليكم السلام ورحمة الله تعالى وبركاته. جزاكم الله أحسن الجزاء وخير الجزاء. بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات، بے حد تسبیحات چھِ بن تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، سون کیٛاہ بلکہِ تمام کائناتن ہُنٛد خالق تہٕ مالک چھُ، تمام کائناتن ہُنٛد پالن ہار چھُ۔ بیٚیہِ سٕنٛدۍ بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز سامعین و ناظرین، آز چھِ أسۍ یہِ موضوع چلان چھِ واقعہ کربلاہس متعلق۔ اتھ اندر کیٛاہ چھُ صحیح عقیدٕ، کیٛاہ چھُ؟ خاص کر یۄس أسۍ یزید پلیدس متعلق کتھ چلان چھِ، ییٚمِس یزیدس کینٛہہ لوٗکھ یِم پننِس پانس مُسلمان چھِ ونان، تِم چھِ أمِس تاج گنڈنٕچ کوٗشش کران، أمِس یزیدس۔ یزید اوس سُے ییٚمۍ شہادتس واتنوو سیدنا امام حسین رضی اللہ عنہ۔ پانہٕ واتنووُن نہٕ ڈائریکٹ کینٛہہ، بلکہِ واتناونووُن۔ جماعت اکھ کٔرٕن کھڑا، یِمو شہادتس واتنوو سیدنا امام حسین رضی اللہ تعالیٰ عنہ تہٕ بیٚیہِ أمِس سۭتۍ 72 اصحاب، 72 یار، 72 یار یِم اہل بیتو منٛز ٲسۍ، ساتھ ساتھ سپورٹ کران سیدنا امام حسین رضی اللہ عنہ۔ یِم سٲری آیہِ شہید کرنہٕ کربلا کِس میدانس اندر۔ اور اکُے چراغ بچو اتہِ، سیدنا امام زین العابدین رضی اللہ تعالیٰ عنہ۔ بظاہر یُس امہِ ساتہٕ علیل بٮ۪مار اوس، أمِس تہِ کرے یہِ کوٗشش شہادتس واتناونٕچ، مگر بٮ۪مار زٲنِتھ آو یہِ یَلہٕ ترٛاونہٕ۔ چونکہ اتھ پٮ۪ٹھ کوٚر نہٕ مےٚ زیادٕ یہِ واقعہ کوٚر نہٕ مےٚ بیان کینٛہہ کہِ کِتھ پٲٹھۍ سپُد یہِ، مگر حقائق کٔرۍ مےٚ تۄہہِ برونٛہہ کنہِ بیان۔ کم واقعات، کم حقائق گٔے، کتھ بُنیادس پٮ۪ٹھ آو شہید کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ بوٚڑ مسلہٕ اوس یی کہِ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، ییٚمِس تربیت ٲس کٔرمٕژ خۄدِ خۄد رسول خدا صلی اللہ علیہ وسلم۔ یہِ اوس نہٕ پانہٕ دَپان کہِ بہٕ بَنہٕ بادشاہ، بہٕ بَنہٕ حُکمران، بہٕ کَرٕ لُکَن پٮ۪ٹھ حکوٗمت۔ یہِ اوس نہٕ قطعی طور مقصد سیدنا امام حسین رضی اللہ تعالیٰ عنہ، بلکہ ٲسۍ دَپان کہِ میرے ہوتے ہوئے مےٚ برونٛہہ کنہِ گژھِ نہٕ اکھ تیُتھ شخص یتھ پاک تختس پٮ۪ٹھ کھسُن، ییٚمِس نہٕ سنتن ہُنٛد پاس چھُ، یُس نہٕ سنتن قدر کرن وول چھُ، یُس فرائضن قدر کرن وول چھُ کینٛہہ۔ اتھ منٛز روٗدۍ یِم امہِ ساتہٕ کینٛہہ صحابی ٲسۍ، صحابی رسول صلی اللہ علیہ وسلم۔ یِمو کٔر خاموشی اختیار، یِمو کٔر خاموشی اختیار، مگر ہرگز اوس نہٕ یِہنٛدِ خاموشی اندر یزیدس سپورٹ۔ مثلاً سیدنا ابن عباس رضی اللہ تعالیٰ عنہ، سیدنا عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، یِمو کٔر بظٲہِر ژھۄپہٕ، مگر بیعت تہِ کٔرٕکھ نہٕ یزیدس، بیعت تہِ کٔرٕکھ نہٕ یزیدس پٮ۪ٹھ کینٛہہ۔ یزید مونُکھ نہٕ پنُن حکمران تہِ کینٛہہ۔ ژھۄپہٕ یۄس ٲس نا، ژھۄپہٕ ٲس نہٕ قطعی طور ہُم سٕنٛدِس حق آسنٕچ دٔلیٖل۔ یِہنٛدِ ژھۄپہِ منٛز اوس نہٕ یہِ مسلہٕ کہِ یزید چھُ حقس پٮ۪ٹھ۔ اگر تِمن درمیان یزید حقس پٮ۪ٹھ آسہِ ہے، تِم یزیدس آسن حق زانان۔ ییٚمہِ ساتہٕ امام حسین رضی اللہ تعالیٰ عنہ درٛاے مدیٖنہٕ منٛز، دوٚپُن، یُس یہِ یزید تہٕ یزیدی جماعت چھےٚ، یِم کرن نہٕ مدیٖنس احترام کینٛہہ، یِم کرن مےٚ مدیٖنسٕے منٛز شہیٖد۔ بہٕ چھُس نہٕ یژھان کہِ مدیٖنس منٛز گژھِ میانہِ سۭتۍ خوٗن ریزی۔ یہِ کُس چھُ فرماوان؟ سیدنا امام۔ میانہِ وجہ گوٚژھ نہٕ مدیٖنس منٛز خوٗن ریزی گژھٕنۍ کینٛہہ۔ توے درٛاو مدیٖنہ منٛز سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ یِم روان سپٕدۍ، ہر کانٛہہ چھُ اَمہِ ساتہٕ دِوان امام حسین رضی اللہ تعالیٰ عنہ، ژٕ مہ حظ نیر مدیٖنہٕ منٛزٕ، تُہۍ مہ حظ نیٖرِو مدیٖنہٕ منٛزٕ۔ الگٕے الگٕے آیہِ سٲری، تُہۍ مہ حظ نیٖرِو مدیٖنہٕ منٛزٕ۔ مدیٖنس منٛز حظ چھِ نبی صٲبٕنۍ اَسہِ ٲخری نِشٲنی امام حسین۔ ییٚلہِ حظ مدیٖنہٕ کٮ۪ن لُکن چھِ نبی صٲبُن یاد ستاوان، تِم چھِ کران تُہُنٛد دیٖدار۔ تِم چھِ کران امام حسین سُنٛد دیٖدار علیہ السلام۔ یہِ چھُ مدیٖنہٕ کٮ۪ن لُکن، تہٕ ییٚلہِ مدیٖنہٕ کٮ۪ن لُکن نبی صٲبُن یاد چھُ ستاوان، ستاوان چھُکھ نبی سُنٛد یاد، تِم چھِ کران دیٖدار کُن؟ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ اور ییٚمہِ ساتہٕ وۄنۍ مدیٖنہٕ منٛز نیرِ امام حسین، مدیٖنہٕ کٮ۪ن لُکن ہُنٛد کیٛاہ رنٛگ آسہِ تَمہِ ساتہٕ؟ الگٕے الگٕے چھِ سٲری۔ اور ہر کانٛہہ چھُ یی دِوان جواب۔ یُس ہا یزید چھُ، یہِ حظ چھُ، أمِس حظ چھُ حکوٗمتُک یوٗتاہ خُمار، أمِس حظ چھُ اَمہِ حکوٗمتُک یوٗتاہ خُمار، أمِس نہ حظ چھُنہٕ اہلِ بیت تہِ اہلِ بیت بوزنہٕ یِوان، أمِس چھُنہٕ اہلِ بیتن ہُنٛد مقام تہِ بوزنہٕ یِوان کہِ اہلِ بیت کَمہِ مقامٕکۍ چھِ۔ أمِس چھَنہٕ یہِ تہِ پَتہٕے۔ رسول خدا صلی اللہ علیہ وسلم ییٚمِس حسین سٕنٛدِ باپتھ سجدٕ کوٚر زیوٗٹھ نمازِ اندر، تٔمِس امام حسین سُنٛد مقام کیٛاہ چھُ؟ لہذا سون نیرنُے چھُ بہتر ییٚمہِ مدیٖنہٕ منٛز۔ تہٕ بہرحال میانیو عزیٖزو، ییٚلہِ وۄنۍ یہِ 10 محرم الحرام، چونکہ واقعہ تہِ کرو تھوڑا بہت بیان، اَمہِ پتہٕ کرو سۭتی یِمن حقائقن پٮ۪ٹھ۔ ییٚلہِ 10 محرم الحرام یوم عاشورہ ووت، ییٚمہِ دۄہ شہادت آے واتناونہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ تہٕ بیٚیہِ 72 اصحاب۔ یہِ اوس برابر اکھ قیامت، یہِ اوس قیامتُک منظر زن۔ مگر وۄنۍ ییٚلہِ شہادت آے واتناونہٕ امام حسین رضی اللہ تعالیٰ عنہ، مگر تمہِ پتہٕ یہِ مےٚ پٔتمٮ۪ن خطابن اندر تۄہہِ وِزِ وِزِ ووٚن، کانٛہہ شہادت آسہِ تِم صحابی گٔے شہیٖد، مگر شہیٖد گٔے، دشمن ؤتھۍ تہٕ درٛاے۔ صحابی گٔے کُنہِ میدانس منٛز شہیٖد، شہیٖد کٔرۍ دشمنو صحابی رضوان اللہ تعالیٰ علیہم اجمعین شہیٖد کٔرِتھ تہٕ ؤتھۍ تہٕ درٛاے واپس ووٚتھُن بیرٕ۔ تمہِ پتہٕ آے باقی مسلمان تہٕ کٔرِکھ یِم صحابی دفن۔ یہِ چھُنہ قٲیدٕ؟ ہاں؟ یِہوٚے اوس طریٖقہٕ۔ مگر میانیو عزیٖزو، میانیو بزرگو، کینٛہہ شہادت چھِ اسلامس اندر تیٖژاہ مشہوٗر گٔمژٕ، کینٛہہ شہادت تہٕ کینٛہہ شہدا چھِ اسلامس اندر تِم تہِ، یِم شہیٖد کرنہٕ آے، مگر شہیٖد کرنہٕ پتہٕ تہِ گوٚو نہٕ ظُلم تہٕ ستم کم کینٛہہ، بلکہِ تتھ منٛز گوٚو زیادٕ ہُرٮ۪ر۔ تِمو منٛز چھےٚ شہادت سیدنا امام حسین رضی اللہ تعالیٰ عنہ ہٕنٛز شہادت۔ ییٚلہِ وۄنۍ یِم شہادت آے واتناونہٕ، مثلاً بہٕ تارٕ تۄہہِ کتھ فکرِ، یِم یزیدی تمہِ وقتٕکۍ تہِ أزِکۍ یزیدی، یِم یزیدس سپورٹ چھِ کران، یِم دپان چھِ امام حسینس تہٕ یزیدس درمیان اوس سیٲسی جنگ، سیٲسی لڑٲے۔ یِم سا ٲس نہٕ کانٛہہ لڑٲے کینٛہہ، بلکہِ یِم سا ٲس نہٕ حقٕچ تہٕ باطلٕچ لڑٲے کینٛہہ، یُس مےٚ پٔتمہِ لٹہِ ووٚن۔ یہِ وۄنۍ یِم چھِ آز ونان پننٮ۪ن کِتابن منٛز، دپان، قتل حسین اصل میں مرگ یزید ہے، اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ دپان، یہِ ونُن چھُنہٕ جٲیزٕے۔ یہِ ونُن چھُنہٕ جٲیز، یعنی یہِ ہسا ٲس نہٕ حقٕچ تہٕ بٲطلٕچ لڑٲے۔ یعنی تمہِ وقتہٕ ٲسۍ یزیدی تی ونان، أزِکۍ یِم یزیدس سپورٹ چھِ کران، یِم وٕنکیٚنٕکۍ یزیدی چھِ، تِم تہِ چھِ یِہوٚے۔ بوٗلۍ چھِ اکٲے، بوٗلۍ چھِ، بوٗلۍ ٲسۍ تمہِ وقتہٕ کٮ۪ن یزیدین تہِ یِہوٚے۔ یِم یزیدس آز سپورٹ چھِ کران، تقریری طور، تحریری طور، تِہنٛز بوٗلۍ تہِ چھِ یِہوٚے۔ کیٛاہ ونان؟ دپان، یہِ ہسا ٲس نہٕ حقٕچ تہٕ بٲطلٕچ لڑٲے، یہِ ٲس سیٲسی جنگ۔ یہِ ہسا ٲس سیٲسی لڑٲے، یہِ ہسا ٲس تختٕچ لڑٲے۔ ہتا میانیو عزیزو، اگر یہِ تختٕچ لڑٲے ٲس، وۄنۍ واتنووُکھ امام حسین شہادتس۔ وۄنۍ ترٛٲوزیوکھ یِم یَلہٕ۔ وۄنۍ کیٛازِ بنٲوِوکھ قۭدۍ تُہۍ یِم خواتیٖن، یِم اہلِ بیت کورِ کیٛازِ بنٲوِوکھ تُہۍ قۭدۍ؟ یِم کیٛازِ آیہِ قٲد کرنہٕ؟ وۄنۍ کیٛازِ ژوٚٹوٕ تۄہہِ امام حسین سُنٛد سرِ مبارک؟ وۄنۍ کیٛازِ دِتوٕ نہٕ تۄہہِ مُسلمانن وۄنۍ کرہن أمِس تجہیز و تکفین، وۄنۍ کرہنس دفن؟ تۄہہِ کیٛازِ دیُتوٕ نہٕ تتھ اجازت؟ یہِ کُس لڑٲے ٲس؟ اَہن سا، کانٛہہ شخص گوٚو شہیٖد، یہِ آو مارنہٕ، وۄنۍ ما ہیٚکہِ یہِ خلاف، وۄنۍ ما ہیٚکہِ مُخٲلِف گٔژھِتھ، وۄنۍ ما ہیٚکہِ یہِ وقتہٕ کِس حُکمرانس خلاف کھڑا گٔژھِتھ، ما سا ہیٚکہِ؟ تَلہٕ حظ، آواز کٔرِو کوٗتاہ۔ وۄنۍ ما ہیٚکہِ وقتہٕ کِس حُکمرانس خلاف کھڑا گٔژھِتھ؟ ییٚلہِ امام حسینس شہیٖد آیہِ کرنہٕ، وۄنۍ ما وۄتھِ یزیٖدس خلاف؟ ما گژھِ؟ وۄنۍ آو نہٕ شہیٖد کرنہٕ، وۄنۍ ما گژھِ یزیٖدس خلاف کھڑا؟ مگر نہ، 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 دراصل ٲس نہٕ یہِ سۄ لڑٲے کینٛہہ، یہِ اوس عداوت۔ یہِ ٲس اہلِ بیتن سۭتۍ عداوت، یۄس عداوت نہٕ یِمن ختم گٔے امام حسین شہیٖد کٔرِتھ تہِ کینٛہہ، یۄس عداوت نہٕ یِمن ختم گٔے تنہٕ پٮ۪ٹھ از تام تہِ کینٛہہ۔ یِم چھِ از تہِ ونان یزید اوس حقس پٮ۪ٹھ۔ یزیدس تہٕ امام حسینس درمیان اوس سیٲسی جنگ۔ مےٚ ووٚن شاید پٔتمہِ دۄہ اَکہِ لَٹہِ تۄہہِ، مگر یہِ اگر وۄنۍ تۄہہِ اَوٕ پٮ۪ٹھ ٲخرَس تام یِمَن عٲلِم چھِنہ عٲلِم، یِمَن چھُنہٕ پانہٕ ؤنۍ اتفاق، یِمَن تہِ نہٕ پانہٕ ؤنۍ اتفاقٕے۔ أڑۍ وَنان نہ سا یزید چھُ لعنتی، أڑۍ وَنان یزید چھُ جہنمی، ٹھیٖک چھُ۔ أڑۍ چھِ دَپان نہ سا یزید چھُ، یزیدَس مُتعلِق کٔرِو ژھۄپَے۔ یزیدس مُتعلِق کٔرِو ژھۄپہٕ۔ ژھۄپہٕ معنی گوٚو تیٚلہِ گٔنڈِو دستار۔ ژھۄپہٕ کرٕنۍ معنی گوٚو تیٚلہِ گٔنڈوس دستار۔ وقت واتہِ یہِ کتھ بیٚیہِ۔ اہل سنت والجماعت علماء کرن ژھۄپہٕ، تِم کرن اتھ پٮ۪ٹھ توقف اختیار، ژھۄپہٕ کرن۔ اور یزیدی وۄتھن، یِم دپن یزید ہسا، یِم لیکھن کتاب حضرت یزید تہٕ حضرت مروان۔ یہِ دِیو نہٕ أسۍ قطعاً تہِ گژھنہٕ کینٛہہ۔ ہاں، حنفی مسلک کٮ۪ن کینٛژن علماءن ہُنٛد یہِ فرمان چھُ کہِ یزیدس مُتعلِق کٔرِو ژھۄپہٕ۔ حقیقت چھےٚ، مگر تمیُک معنی نہٕ گوٚو نہٕ یہِ یزید چھُ حقس پٮ۪ٹھ۔ مسلہٕ کیٛاہ چھُ؟ کیٛازِ چھِ ژھۄپہٕ کرٕنۍ أہنٛدِس مسلس مُتعلِق؟ اَمے موٗجوٗب ییٚلہِ أسۍ یزیدس لعنت، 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 لعنت کرو، چھِ کینٛہہ علماء فرماوان، یِم مسلکن حنفی چھِ۔ ییٚلہِ أسۍ ونو تہٕ ونو یہِ خبر، تِمن گوٚو خوف۔ کیٛاہ گوٚو؟ تِمن گوٚو خوف، خبر یہِ لعنتُک دروازٕ ما بنہِ سہل۔ یہِ ما بنہِ تیوٗتاہ ایزی؟ لُکھ ما کرن پننٮ۪ن اسلافن پٮ۪ٹھ تہِ لعنت؟ یِمن ما یی نہٕ بوزنَے یہِ؟ اَمہِ موٗجوٗب ٲس ژھۄپہٕ کرٕنۍ۔ مگر ییٚمہِ ساتہٕ معاشرس اندر یہِ بُرٲیی گژھِ پٲدٕ، کینٛہہ علماء یِم پننِس پانس عٲلِم چھِ ونان، یِمن لُکھ عٲلِم مانان چھِ، تِم ییٚلہِ وۄنۍ لیکھن کِتاب حضرت یزید تہٕ حضرت مروان، برونٛہہ کنہِ تھاونکھ لیکھِتھ رضی اللہ تعالیٰ عنہ، تمہِ ساتہٕ چھنہٕ أسۍ ژھۄپہٕ کرٕنۍ۔ تمہِ ساتہٕ کِتھ پٲٹھۍ کرو أسۍ ژھۄپہٕ؟ تمہِ ساتہٕ چھِ أسۍ یزیدیت کرٕنۍ نٔنۍ تہٕ حسینیت کرٕنۍ۔ امہِ ساتہٕ چھِ لُکن برونٛہہ کنہِ یزیدیت تہِ تھاوُن، یزیدیت تہِ اوس یہِ، حسینیت ٲس یہِ۔ اَسہِ چھُ فٲصلہٕ کرُن، حقس پٮ۪ٹھ اوسا یزیدیت کِنہٕ حسینیت؟ اگر یِہوٚے ژھۄپہٕ، اگر یِہوٚے ژھۄپہٕ، ژھۄپہٕ، ژھۄپہٕ اَسہِ کٔر، تُہۍ چھِو آز لیکھان یزیدس، أڑۍ لیکھان رضی اللہ تعالیٰ عنہ، یِہنٛدِ زبٲنۍ استغفر اللہ، أڑۍ لیکھان رحمت اللہ علیہ استغفر اللہ، أڑۍ لیکھان امیر المومنین یزید۔ ییٚلہِ یِم یہِ لاگن بیٚیَن پٮ۪ٹھ بیان کرُن، اور أڑۍ چھِ وَنان، "تۄہہِ کیٛاہ پتہ چھُو یزید کیٛاہ اوس؟" ہتا سُہ اوسُے، صحابی سُنٛد نیٚچوٗ، امیر معاویہ سُنٛد نیٚچوٗ، یُس نا مشتاق ویری ونان چھُ۔ تہِ چھےٚ نا پتہ، تۄہہِ چھو نا پتہ سُہ، نہ، اَسہِ چھِ پتہ سُہ کیٛاہ اوس۔ یزیدس ہیوٗ لعنتی چھُنہٕ کائناتس اندر کٕہٕنۍ۔ ہم خوب جانتے ہیں۔ یزید اوس کیٛاہ؟ تۄہہِ چھو نا پتہ یزید کیٛاہ اوس؟ تٔمۍ اوس پوٚرمُت حضرت ابو ایوب انصاری یس جنازٕ۔ یہِ چھا ونان؟ رضی اللہ تعالیٰ عنہ۔ اہن حض، ابو ایوب انصاری یس رضی اللہ عنہ أمِس پوٚرُن جنازٕ۔ تَمیُک معنی گوٚو، ژٕ کھالُن یہِ تختس، أمِس گنٛڈ تاج۔ ییٚلہِ أسۍ وۄنۍ علماء نِدا پرو، اہل الحدیث علماء یِم اگر نِموکھ أسۍ، یِم منٛز نواب صدیق حسن خان بھوپالی، یُس یِمن بوٚڑ بار اکھ نامور عٲلِم گُزریو، تٔمۍ تہِ چھُ لیوٚکھمُت، یزیدس ہیوٗ لعنتی چھُنہٕ کائناتس اندر کانٛہہ۔ اور یُس یِمن امام تہٕ پیشوا ییٚمِس یِم امام تہٕ پیشوا چھِ مانان، مولانا وحید الزمان، ییٚمۍ بخاری شریفس ترجمہٕ لیوٚکھمُت چھُ۔ اہنٛد موقف تہِ چھُ، یزیدس ہیوٗ لعنتی چھُنہٕ کانٛہہ۔ اور اَسہِ چھُنہٕ فِکرِ تران، آز چھِ پننِس پانس نام نہاد اہل الحدیث ونان وٲلۍ، یِم یزیدس کم کم القاب دِوان چھِ۔ اور نواب صدیق حسن خان بھوپالی چھُ کتھ اکھ لیکھان برونٛہہ کُن۔ دپان، یِم لوٗکھ ونان چھِ، امام حسین آو شہید کرنہٕ، مگر یہِ اوس نہٕ یزیدن حکم کوٚرمُت۔ یزیدن اوس نہٕ حکم کوٚرمُت کہِ امام حسین کٔرِن شہید۔ مگر یہِ ہسا آو حکم، یہِ ہسا آو شہید کرنہٕ۔ مگر یزیدس چھُنہٕ اتھ اندر قصوٗر۔ یِم لوٗکھ یہِ ونان چھِ، یہِ چھُ یِہُنٛدُے عٲلِم لیکھان، یِم ونان چھِ کہِ یزیدس چھُنہٕ کانٛہہ قصوٗر۔ امہِ پتہٕ چھُ یہِ تِمن لوٗکن کران سوال، اے یہِ عقیدٕ تھاون والیو، مےٚ دیٖتو جواب۔ ییٚلہِ ہسا حضرت مسلم بن عقیل تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ زٕ اولاد آیہِ شہیٖد کرنہٕ، تَمیُک اوس یزیدن حُکم کوٚرمُت۔ تَمہِ پتہٕ تہِ پزِ ہا نا، اَمہِ ساتہٕ ٲس پتہ یزیدس کہِ امام حسین تہِ چھِ أمِس پتہٕ درٛامٕتۍ مدیٖنہٕ منٛز۔ یہِ ہیٚکہِ نا کم از کم اَکہِ لٹہِ تہِ ؤنِتھ یِمن پننٮ۪ن، یِم أمِس پنٕنۍ حامی، پنٕنۍ مددگار ٲسۍ، پننِس فوجس ہیٚکہِ ہا نا یہِ اَکہِ لٹہِ تہِ ؤنِتھ، أکِس کمانڈرس تہِ ہیٚکہِ ہا نا ؤنِتھ، زِ ابن زیادس ہیٚکہِ ہا نا ؤنِتھ کہِ خبردار، یُس رویہ ژےٚ مسلم بن عقیلس سۭتۍ کوٚرُتھ، سُہ رویہ نہ کٔرۍ زِ نہٕ امام حسینس سۭتۍ کینٛہہ۔ یا مانو وۄنۍ، چلو وۄنۍ ووٚن، أمۍ کٔر یہِ مسلہٕ تہِ کلیئر۔ مثلاً، یہِ چھُ یِہوٚے نواب صدیق حسن خان بھوپالی اہل الحدیث ونان۔ دپان چھُ، مگر ییٚمہِ ساتہٕ وۄنۍ امام حسین شہیٖد کرنہٕ آو، یِمو لوٗکو سُہ شہیٖد کوٚر، اگر نہٕ یزیدن یہِ حُکم اوس کوٚرمُت، تَمہِ پتہٕ کُس سزا دیُت یزیدن تِمن، یِمو امام حسین شہیٖد؟ کٕہٕنۍ سزا چھُنہٕ تِمن دِنہٕ آمُت۔ گوٚو اَتٮ۪ن چھُ فِکرِ تران، یزید اوس برابر سپورٹ کران، یزید اوس یژھان کہِ امام حسین گژھِ شہیٖد یُن، یُتُے یوت نہٕ کینٛہہ۔ تاریخ ابن الاثیر، یۄس مشہوٗر تریٖن تاریخ چھِ، تاریخ ابن خلدون تہٕ تاریخ ابن کثیر، یِمن دۄشوٕنی تاریخن اندر چھُ لیکھِتھ، ییٚمہِ ساتہٕ امام حسین رضی اللہ تعالیٰ عنہ سُنٛد سر مبارک آو واتناونہٕ یزیدی دربارس منٛز، یِمن دۄشوٕنی تاریخن منٛز چھُ لیکھِتھ۔ اور یاد تھٲیزیو، یُس ابن کثیر رضی اللہ تعالیٰ عنہ چھُ نا، یہِ چھُ مسلکن شافعی۔ سٲری چھِ أمِس مانان پنُن امام تہٕ پیشوا، سٲری چھِس مانان بوٚڑ امام۔ یِمو لوٗکو منٛز چھُ، یِم چھِ ونان آز أمۍ ابن کثیرس تہِ، یہِ ہسا اوس شیعہ۔ کیٛازِ تٔمۍ کٔر امام حسین سٕنٛز تعریٖف۔ گۄڈٕ بوٗزِو حظ میٛانہِ، یِم کم بدبخت چھِ۔ یِمو چھُ ابن کثیرس مُتعلق لیوٚکھمُت کہِ سُہ اوس شیعہ۔ یعنی یُس یِمن برونٛہہ کنہِ یِم اہلِ بیتن تعریٖف کرِ، تٔمِس کیٛاہ چھِ یِم ونان؟ مگر امام شافعین کیٛاہ دیُتنکھ جواب؟ دوٚپنکھ، اگر اہلِ بیتن سۭتۍ محبت کرُن شیعہ چھِ، تیٚلہِ چھُس بوٚڑ شیعہ بٕے۔ امام حسین سٕنٛز شان بیان کرٕنۍ، امام حسینس اور اہلِ بیتن سۭتۍ محبت کرُن۔ اگر شیعہ چھُ، شیعہ تُہۍ تِم گڑھان چھِو، تیٚلہِ چھُس بوٚڑ بارٕ شیعہ امامی شافعی۔ أمۍ کیٛاہ یِمو دۄشوٕے مؤلفو کیٛاہ لیوٚکھ؟ دوٚپُکھ، ییٚمہِ ساتہٕ امام حسین سُنٛد سرِ مبارک آو واتناونہٕ یزیدی دربارس منٛز، یزیدس ٲس لوٗر اَمہِ ساتہٕ اَتھس منٛز۔ کیٛاہ اوسُس؟ ناپاک، سُہ اَتھٕ پیٚینَس ؤسۍ۔ اَتھس منٛز ٲسٕس لوٗر۔ اَمہِ سۭتۍ چھُ یہِ امام حسین سٕنٛدٮ۪ن لبہِ مبارکن لایان۔ سرِ مبارک چھُ ژٔٹِتھ۔ عداوت حض عداوت، عداوت حض۔ اَمہِ کھۄتہٕ بٔڑ عداوت کیٛاہ؟ یۄس عداوت نہٕ اِنسانس مٔرِتھ تہِ مَشہِ۔ ییٚمہِ سۭتۍ عداوت کرِ، ییٚلہِ تٔمِس مارِ، مٔرِتھ تہِ مَشَس نہٕ عداوت۔ یہِ کۄس عداوت؟ ییٚلہِ نہٕ تَمہِ ساتہٕ یزیدس سۄ عداوت مَشے تہٕ أزکٮ۪ن یزیدن کَتہِ مَشہِ سۄ عداوت؟ یِم مَرن تہِ یی وَنان وَنان یزید اوس حقس پٮ۪ٹھ۔ أسۍ مَرو یی وَنان وَنان امام حسین اوس حقس پٮ۪ٹھ۔ انشاءاللہ۔ أسۍ گژھو یی وَنان وَنان۔ یژھان چھِوا سٲری؟ أسۍ گژھو یی وَنان وَنان زِندٕ روزُن کہِ امام حسین اوس حقس پٮ۪ٹھ، امام حسین چھُ حقس پٮ۪ٹھ، امام حسین روزن انشاءاللہ حقس پٮ۪ٹھ۔ یہِ چھُ حق، حق چھُ یی۔ تہٕ تیٚلہِ چھِ اَسہِ انشاءاللہ اُمید، ییٚلہِ أسۍ جنتس منٛز واتو، اَتہِ تہِ آسہِ سون سردار کُس؟ ییٚمۍ ییٚتہِ ووٚنمُت آسہِ، کیٛاہ آسہِ ووٚنمُت؟ شاہس تہٕ حسین، بادشاہس تہٕ حسین۔ یعنی ییٚمۍ ییٚتہِ آسہِ شاہ مونمُت حسین، بادشاہ آسٮ۪ن مونمُت حسین، سُہ مانہِ جنتس منٛز، سُہ آسہِ جنتس منٛز تہِ کٕہٕنٛزِ بادشٲہی منٛز؟ حسین سٕنٛزِ بادشٲہی منٛز۔ تِکیٛازِ الحسن والحسین سیدا شباب اہل الجنہ، فرمو رسول اللہ صلی اللہ علیہ وسلم، جنت کٮ۪ن جوانن سردار آسن جنتس اندر امام حسن تہٕ امام حسین رضی اللہ تعالیٰ عنہ۔ ییٚمۍ نہٕ ییٚتہِ پنُن بادشاہ حسین مونمُتُے آسہِ، ییٚمۍ نہٕ ییٚتہِ پنُن بادشاہ امام حسین مونمُتُے آسہِ، قیامتٕکۍ دۄہ کتہِ آسہِ سُہ تُہُنٛد غلام؟ ما آسہِ۔ ییٚمۍ ییٚتہِ آسہِ انکار کوٚرمُت۔ رۄب دَپٮ۪س، بہٕ ہا بناوَتھ ژٕ أمۍ سُنٛد غلام، مگر ژےٚ اوسُکھ دُنیاہَس منٛزٕے وَنان کہِ ژےٚ کوٚتھس ٲسٕے نہٕ دُنیاہَس منٛز تہِ حسین سُنٛد بادشاہت منظوٗر۔ ییٚتہِ کَتہِ بناوَتھ بہٕ چون غلام؟ یہِ ژےٚ دُنیاہَس منٛز ووٚنمُت آسی، یہِ وَنان وَنان ژٕ موٗدمُت آسَکھ، تی وَنان وَنان تُلَتھ بہٕ قیامت کہِ دۄہ۔ اللہ۔ شاہس تہٕ حسین، بادشاہس تہٕ حسین، دیٖنس تہٕ حسین، دیٖنِ پناہس تہٕ حسین، سردار ندا دست در دست یزید، حقا کہ بنائے لا الہس تہٕ حسین۔ خواجہ اجمیرین تہِ ووٚن یی، أزِکۍ مولوی دپان پننِس پانس اہل حدیث، یِم دپان یہِ ہٮ۪کو نہٕ ؤنتھٕے کہِ کیٛاہ؟ قتل حسین اصل میں مرگ یزید ہے، اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ دپان یہِ ہٮ۪کو نہٕ ؤنتھٕے، چھُنہٕ جٲیزٕے۔ کیٛاہ یہِ ٲس نہٕ حقٕچ تہٕ بٲطلٕچ لڑٲے؟ مگر خواجہ اجمیرین تہِ ووٚن یی۔ کیٛاہ ووٚنُن؟ أسۍ چھِنہ اولیاہن ونن وٲلۍ؟ تہٕ عام طور چھِ یِم ونان، دپان، ہتا اَسہِ کیٛاہ کرُن عرسن؟ عرسن پٮ۪ٹھ کیٛاہ چھُ؟ مۄنجہِ پراٹھ چھا ہیٚنۍ؟ اَمہِ کھۄتہٕ مانو أسۍ اولیاہن ہٕنٛز تعلیٖم، چھِنہ یِم وَنان؟ ہے، یی چھا وَنان؟ یی چھا وَنان؟ دَپان، تَتہِ کیٛاہ کَرَکھ؟ اَتہِ چھُ گژھان، عرسن پٮ۪ٹھ چھُ گژھان، تَتہِ چھُ مۄنجہِ پراٹھ اَنان، یِہوٚے گوٚو عرس۔ مگر اَمہِ کھۄتہٕ کٔرۍتو کٲم، یِمنٕے پونٛسَن أنۍتو تُہۍ نیٚبرٕ کَنہِ أہٕنٛدۍ سوانح، أہٕنٛز کِتاب، أمِس ؤلی سٕنٛز، اَمہِ پَتہٕ پٔرۍتو، أمۍ کیٛاہ فرموو، تَتھ پٮ۪ٹھ کٔرۍتو۔ تیٚلہِ چھُسے بہٕ وَنان، خواجہ اجمیر، مہ گژھ عرسَس، مہ گژھ اجمیر، تُہُنٛد ایمان، تۄہہِ ووٚنُے دوٚپنَے، شاہس تہٕ حسین، بادشاہس تہٕ حسین، دیٖنس تہٕ حسین، دیٖنے پناہس۔ یا چھُو بوٚڑ بارٕ دھوکہٕ یِم دِوان کہِ تَتہِ کیٛاہ کرنومُت؟ بہٕ نہ چھُس نہٕ مۄنجہِ پراٹھ ہیٚنۍ وَنان تۄہہِ تِم ہیٚیتو، بلکہِ یِم توٚت گژھن تِمے چھِ مانان۔ یِم یِمن اولیاہن ہٕنٛدٮ۪ن زیارتن پٮ۪ٹھ گژھن، تِمے چھِ مانان۔ یِم گرِ بِہِتھ چھُ تۄہہِ وَنان، عرسن پٮ۪ٹھ مہٕ گٔژھِو، یِہُنٛد مٲنِو، تِم چھِنہٕ مانان۔ یِمن چھُ عداوت، یِم چھِنہٕ تَمہِ وَتے گژھان، تِہُنٛد کَتہِ مانان؟ یِم تَتھ وَتہِ پٮ۪ٹھ پَنٕنۍ پونٛسہٕ کران خرٕچ تہٕ تِمن ؤلین ہٕنٛزن زیارتن پٮ۪ٹھ گژھان، زیارت کران، اصل چھِ تِہنٛز دعوت تہِ تِمے۔ اصل چھِ تِمے مانان۔ ژٕ کیٛاہ چھُکھ مانان؟ اگر کٲنٛسہِ ؤلین کانٛہہ کلام ووٚن، تتھ چھُے ژےٚ ہیوٚچھمُت بس تغیٖر کرُن، تبدیٖل کرُن، بیٚیہِ چھُے نہٕ ہیوٚچھمُت کِہیٖنۍ، بیٚیہِ چھُنہٕ چون دیٖنا کِہیٖنۍ۔ مگر انشاءاللہ الرحمن، أسۍ چھِ برحق انشاءاللہ۔ یس ؤلیو تعلیٖم دِژ، أسۍ چھِ تٔتھۍ پٮ۪ٹھ۔ أسۍ روزو تہِ انشاءاللہ تٔتھۍ پٮ۪ٹھ۔ اور سانہِ زبٲنۍ چھُنہٕ زانٛہہ ؤلی سٕنٛدِس کلامس ادلہِ بدل گوٚمُت۔ ادلہِ بدل تہِ چھُ تُہنٛدے زبٲنۍ گژھان۔ گوٚو نا پٔتمہِ لٹہِ، ییٚمہِ ساتہٕ یِہِنٛدِ تٔمۍ مولویَن ووٚن اَکہِ دۄہ، کیٛاہ ووٚنُن؟ دوٚپُن، تَتہِ کیٛاہ کَرَکھ روزِ محشرَس، ییٚتہِ کھاسَن ترٛامَن، آسہِ تَلہٕ واس، مول پَلزِ نہٕ گوٚبرَس، تَتھ گَرَس، یہِ چھُ تُہُنٛد وَنُن، تَتھ گَرَس، ییٚتہِ نبی تہٕ مُرسل تِم تہِ کھٮ۪ن ترٛاس۔ یہِ چھُنہٕ کلام، یہِ چھُنہٕ کلام۔ یعنی ولی سٕنٛز زبٲنۍ وننووُن، تٔمۍ دوٚپُن، ؤلین ہسا ووٚن، اولیاہن، یِمو شیخ العالمن ہسا ووٚن کہِ ولی، یِم سا نبی مرسل، تِم تہِ آسن تتہِ پریشان۔ یِمن چھا وۄنۍ عداوت کِنہٕ بیٚیہِ چھُکھ کینٛہہ؟ ییٚلہِ کہِ زن بُنیادٕے چھنہٕ کانٛہہ۔ یہِ تہِ ووٚن یِموٕے۔ اور راتھ یُس اہلِ بیتن خلاف بیان دِنہٕ آو، سُہ تہِ ووٚن یِموٕے۔ پتہٕ چھِ یِمن معٲفی تہِ یِمے، اتھ کیٛاہ کرٕ؟ معٲفی ہٮ۪ن نہٕ، اتھ کیٛاہ کرٕ؟ یِمن ہے چھُ ازلسٕے لیکھِتھ۔ یِمن چھِ ازلس کھٔجمٕژ ییٚتی لیکھِتھ۔ یُس نہٕ نبی سٕنٛز غلٲمی مانہِ، یُس نہٕ امام حسینُک عزت کرِ، سُے دُنیاہس اندر بے عزت گژھِ۔ سُے مرِ بے عزت، سُے قیامتٕکہِ دۄہ بے عزت وۄتھِ۔ ییٚمِس نہٕ احترام آسہِ ساداتن ہُنٛد، سادات کم گٔے؟ تہٕ بہرحال میانیو عزیٖزو، وۄنۍ ییٚلہِ أسۍ برونٛہہ پہن پکو، وۄنۍ چھُ اَسہِ وننہٕ یِوان، دپان، وۄنۍ نسا، تۄہہِ چھو نا پتہ، یُس امام حسین، یُس یزید اوس، أمِس مُتعلق چھُ فرمان جناب محمد رسول اللہ کہِ یہِ ہسا چھُ جنتی، یہِ ہسا چھُ جنتی۔ بہٕ چھُس دپان، کوتاہ چھُ ییٚلہِ اکھ شخص چھُ بنان بے ادب رسول خدایس، نبی سُنٛد چھُ بنان بے ادب، اہلِ بیتن ہُنٛد چھُ بنان بے ادب، تٔمِس چھُ اللہ تعالیٰ گۄڈٕنیُک سزا دِوان۔ مےٚ کُن چھا سارنٕے تۄہہِ خیال؟ تٔمِس چھُ اللہ تعالیٰ، یُس نا گۄڈٕ کٔمۍ سُنٛد بے ادب بنہِ؟ نبی صٲبُن بے ادب، بیٚیہِ بنہِ کمن ہُنٛد بے ادب؟ اہلِ بیت عظامن ہُنٛد بے ادب۔ تٔمِس چھُ گۄڈٕنیُک سزا دِوان رب العالمین، تٔمِس چھُ نِوان عقلہِ ہُنٛد شعوٗرٕے۔ تٔمِس چھُ نِوان، سُہ یہِ وَنان چھُ، تٔمِس چھَنہٕ پانہٕ تہِ پَتہٕ آسان مےٚ کیٛاہ ووٚن۔ پَتہٕ چھَس تَوَے پٮ۪وان معٲفی منٛگٕنۍ۔ تۄہہِ چھو میٛٲنۍ کَتھ فِکرِ تَران؟ تٔمِس چھُنہٕ پانَس تہِ پَتہٕ آسان مےٚ کیٛاہ ووٚن۔ سُہ ٲسۍتَن خبر کوٗتاہ بوٚڑ تہِ عٲلِم۔ توکُن نہٕ گژھِ نہٕ گژھُن۔ سُہ ہا گوٚو خۄشِک علم۔ علم گژھِ تَردار آسُن، تَردار۔ خۄشِک علم نہ چھُنہٕ چلان۔ علم گوٚو سُہ یُس ووٚتھمُت آسہِ دِلس اندر، دِلس اندر۔ اَہن سا، ییٚتہِ رَٹہٕ بہٕ برونٛہہ کَنہِ کِتاب۔ فرمو رسول اللہ۔ مگر ییٚلہِ بہٕ قبرِ منٛز واتہٕ نا، یِم کِتابہٕ گژھن قبرِ برونٛٹھٕے بنٛد، گژھن نا؟ قبرِ منٛز واتہٕ بہٕ کُنُے زوٚن۔ تَتہِ چلہِ سۄے بوٗلۍ یۄس کوٚت آسہِ ؤژھمٕژ۔ تَتہِ چلہِ نہٕ یہِ کِتاب، کِتاب چھِ قبرِ نٮ۪بر۔ قبرِ منٛز، تَتہِ چھُ تی یہِ دِلس منٛز ووٚتھمُت۔ تَتہِ ما وَنہٕ بہٕ تِمن، وَلہٕ بہٕ اَنَن گۄڈٕ بُخاری، بہٕ کھُلاوٕ بُخاری، پَتہٕ دِمو جواب۔ نہ، نہ، نہ۔ بہٕ اَنہٕ مُسلِم، پَتہٕ دِمو جواب۔ بہٕ اَنہٕ تفاسیر، تِم پَرٕ، پَتہٕ دِمو اے ملکو، پَتہٕ دِمو جواب۔ نہ، تَتہِ چھُے ژےٚ وَنُن، ما تقول فی حق هذا الرجل، ییٖژاہ زندگی ژےٚ کائناتس اندر گُزٲرٕتھ، کیٛاہ سمجھُتھ ژےٚ جناب محمد رسول اللہ؟ تَتی نہٕ وَنہٕ بُخاری مُسلِم کھُلاو پَتہٕ، پَتہٕ دِمہٕ جواب۔ یا اگر ژٕ تِمن علم تھککھ نا، تِم ملکہٕ چھِ چانہِ کھۄتہٕ زیادٕ زانان۔ تِمن کیٛاہ وَنکھ ژٕ بُخاری مُسلِم؟ تِمن کیٛاہ وَنکھ ترمذی تہٕ ابو داؤد؟ تَتہِ آسہِ تی وَنُن، یہِ کَتہِ کوٚت ووٚتھمُت آسہِ۔ اگر ژےٚ جاے آسی نا دِژمٕژ رسول خدایس دِلس اندر، کھُلہٕ قدرس منٛز اگر جاے دِژمٕژ آسی نا، بس تیٚلہِ چھُکھ کامیاب۔ اگر نہٕ ژےٚ دِلس اندر ووٚتھمُت آسی کِہیٖنۍ، خۄشُک علم آسی لُکن ووٚنمُت، خۄشُک تبلیغ آسی لُکن کوٚرمُت، لُکھ آسنکھ اصلہِ نِش ڈٲلمٕتۍ، تتہِ ہا گالی رب العالمین تمہِ آیہِ، ییٚمہِ آیہِ نوٗن چھُ آبس منٛز گالان۔ تتہِ چھُنہٕ یہِ علم چلان کینٛہہ۔ حضرت ام حرام رضی اللہ تعالیٰ، بخاری چھ روایت چھِ۔ حضرت ام حرام رضی اللہ تعالیٰ عنہا، یہِ چھِ کران بیان، فرماوان، اکہِ دۄہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ، ان قریب آسہِ میانہِ اُمتٕچ اکھ لشکر، یِم سمندری جہاد کران۔ کیٛاہ کران؟ یہِ تھٲیزیو بارٕ یاد۔ یِم سمندری جہاد کران اور تِمن پٮ۪ٹھ گوٚو جنت وٲجِب۔ یہِ چھُ برونٛٹھٕے دِوان پیشن گویی جناب محمد۔ حضرت ام حرام فرماوان، آرام ترٲوِتھ۔ وسلم بیدار گٔے، اَمہِ پتہٕ فرمووُکھ، عنقریب آسہِ میانہِ اُمتٕچ اکھ لشکر اکھ، یۄس سمندری جہاد کرِ، اور یِم یِم تتھ جہادس منٛز آسن، یِم یِم تتھ لشکرس منٛز آسن، تِمن پٮ۪ٹھ گوٚو جنت وٲجِب۔ فرماوُن اُمہِ حرام کرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ بہٕ آسا تِمن منٛز یا رسول اللہ؟ غٲب دان پیغمبر فرماوان، غٲب زانن وول نبی فرماوان، فرمان، اے اُمہِ حرام، نیر ژٕ تہِ آسکھ تِمن منٛز۔ سبحان اللہ۔ سبحان اللہ۔ فرماوان، امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، عنقریب آسہِ اکھ جماعت، اول جیش یغزون مدینۃ قیصر مغفور لهم۔ فرمووُکھ، اکھ جماعت آسہِ میانہِ اُمتٕچ سۄ، اول جیش، مگر آسہِ گۄڈٕنِچ جماعت۔ اول، اول، اول کیٛاہ گٔے؟ گۄڈٕنِچ۔ اول جیش، جیش چھِ ونان جماعتس۔ یغزون، یِم جنگ کرن، یِم جہاد کرن، مدینۃ قیصر، قیصر کِس شہرس پٮ۪ٹھ، مغفور لهم، سۄ جماعت چھِ مغفرت واجٮ۪ن جماعت۔ آز چھِ یِم لوٗکھ دپان نبی صٲبو فرموو کہِ یُس قسطنطنیہس پٮ۪ٹھ حملہٕ کرِ، سۄ لشکر چھِ جنتی لشکر، مغفرت۔ بہٕ چھُس تِمن چیلنج دِوان۔ یتھ ذمہ دار سٹیجس پٮ۪ٹھ چھُس بہٕ تِمن دِوان چیلنج اکھ۔ اگر تُہُنٛد کانٛہہ عٲلِم مےٚ ہٲیِتھ دِیہِ، نبی صٲبن فرموو، یُس قسطنطنیہس پٮ۪ٹھ، اتھ حدیثس منٛز چھُ قسطنطنیہُک ناو آمُت، وُمرِ پکو پتہٕ پتہٕ۔ قسطنطنیہُک ناوٕے چھُنہٕ کُنہِ جایہِ آمُت، بلکہِ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اول جیش یغزون مدینۃ قیصر مغفور لهم، گۄڈٕنِچ سۄ جماعت یۄس قیصر کِس شہرس پٮ۪ٹھ حملہٕ کرِ۔ قیصر اوس روم کِس بادشاہس لقب۔ چاہے سُہ قیصر تہٕ کسریٰ، قیصر کسریٰ، یِم ٲسۍ تَمہِ وقتٕکۍ بٔڑۍ بار سپر پاور بادشاہ، سپر پاور سلطنت آسہِ۔ قیصر اوس رومُک بادشاہ۔ کیٛاہ سا اوس؟ قیصر کتیُک بادشاہ اوس؟ یہِ اوس رومُک بادشاہ۔ اور رومس اوس نہٕ اکُے شہر، اتھ ٲس واریاہ جاے، واریاہ شہر ٲسۍ امِکۍ۔ نبی رحمتو فرمووُکھ، اول جیش یغزون مدینۃ قیصر۔ یُس ہسا یہِ قیصر بادشاہ چھُ، اکھ جماعت آسہِ میانہِ اُمتٕچ سۄ، اول، مگر آسہِ سۄ گۄڈٕنِچ جماعت۔ کیٛاہ؟ سۄ آسہِ نہٕ دوٚیِم، ترٛیٚیِم، ژوٗرِم جماعت، سۄ کیٛاہ آسہِ؟ اول جیش، گۄڈٕنِچ جماعت آسہِ۔ کہِ سُہ ہسا کرِ أمِس روم کِس بادشاہ سٕنٛدِس کُنہِ تہِ شہرس پٮ۪ٹھ حملہٕ۔ مغفور لہ۔ اور سۄ جماعت یۄس چھےٚ، سۄ چھِ مغفرت واجٮ۪ن جماعت۔ چاہے سۄ جماعت فتح لبیا یا نہ لبہِ، اتھ منٛز چھَنہٕ فتحٕچ ذِکِر، اتھ منٛز چھُ آمُت متعلقاً کہِ یغزون مدینۃ قیصر۔ یِم چھِ اَسہِ کینٛہہ دوست آمٕتۍ، حضرت سلطان العارفین، شیخ حمزہ مخدومی محبوبی کشمیری علیہ رحمہ، تِہِنٛدِ، یِم چھا تَتی پٮ۪ٹھ آمٕتۍ کِنہٕ دارالعلوم چلان؟ ٹرسٹ، اور تِہِنٛدسٕے ناوَس پٮ۪ٹھ چھُ ٹرسٹ، اور تِہِنٛدسٕے ناوَس پٮ۪ٹھ چھُ ٹرسٹ آمُت کھولنہٕ، پیرانِ پیر حضرت سیدنا امیر حمزہ رضی اللہ تعالیٰ عنہ سٕنٛدِس ناوَس پٮ۪ٹھ چھُ آمُت ٹرسٹ کھولنہٕ، اور یِم چھِ آمٕتۍ اُمید سان یَتھ جایہِ، اور اُمید چھَم کہِ تُہۍ کٔرِو یِمَن بھرپوٗر مدد، اَتھ ٹرسٹَس بھرپوٗر مدد، اور بہٕ چھُس تۄہہِ پنٛنہِ طرفہٕ گُزٲرِش کران، یِمَن کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کَرِ تُہُنٛد خانہ آباد۔ اور یِم وۄتھن تہٕ یِم اَکُے نفر وۄتھِ، زیادٕ بھیٖڑ کَرو نہٕ کینٛہہ۔ تہٕ بہرحال میٛانیو عزیٖزو، ییٚلہِ وۄنۍ نظر پیٚو، اَتھ منٛز چھِ علماء نہِ زٕ راے، وۄنۍ چھِ علماء نہِ دعویٰ۔ حدیثس منٛز چھُنہٕ آمُت قیصر، حدیثس منٛز چھُنہٕ آمُت قسطنطنیہ، یاد تھٲیزیو۔ حدیثس منٛز چھُنہٕ قسطنطنیہُک ناو آمُت، حدیثس منٛز چھُ آمُت کہِ یُس ہسا اَمہِ کِس کُنہِ تہِ شہرس پٮ۪ٹھ حملہٕ کرِ، مگر سُہ آسہِ کیٛاہ؟ سۄ کیٛاہ آسہِ؟ گۄڈٕنِچ لشکر، سۄ آسہِ گۄڈٕنِچ لشکر۔ اور تِم کرن جنگ، تِم چاہے فتح لبن، تُہۍ تھٲیِو حظ مےٚ کُن خیال اکھ۔ تِم چاہے فتح لبن یا نہ لبن۔ حدیثس منٛز چھِنہٕ فتحٕکۍ الفاظ آمٕتۍ، صرف چھِ آمٕتۍ جنگ کرنٕکۍ الفاظ۔ نہ، یِم تتھ جماعتس منٛز تمہِ ساتہٕ آسن، تِم چھِ مغفرت وٲلۍ۔ تِمن چھُ مغفرتٕچ بشارت دِوان جناب محمد رسول اللہ۔ اتھ اندر چھِ علماءن ہٕنٛز زٕ آرا۔ دَپان، یہِ ہسا چھُ اِشارٕ تٔتھۍ جایہِ کُنتھ، یَتھ جایہِ سُہ تَمہِ ساتہٕ سُہ بادشاہ اوس روزان۔ کیٛاہ اوس؟ بادشاہ اوس۔ تَتھ ٲسۍ وَنان حمس۔ ہے میٖم تہٕ صاد۔ تَتھ جایہِ اوس کیٛاہ؟ کیٛاہ اوس ناو؟ حمس۔ أڑۍ علماء چھِ لیکھان، نبی پاک صلی اللہ علیہ وسلم دیُت اِشارٕ، فرمووُکھ، یۄس میانہِ اُمتٕچ گۄڈٕنِچ جماعت اَتھ قیصر کِس شہرس پٮ۪ٹھ حملہٕ کرِ، سُہ چھُ مغفرت واجیٚنۍ جماعت۔ أڑۍ علماء، أڑۍ مؤرخیٖن چھِ فرماوان، دَپان، اَمہِ أنٛدرٕ چھُ مُراد سۄ جاے، یَتھ جایہِ اَمہِ ساتہٕ بادشاہ اوس روزان، تَتھ اوس ناو حمس، حا میٖم تہٕ صاد۔ ٹھیٖک چھا؟ باقٕے کینٛہہ چھِ، بیٚیہِ چھِ کینٛہہ علماء، تِم چھِ فرماوان، دَپان، اَمہِ أنٛدرٕ چھُ مُراد قسطنطنیہ۔ گوٚو، یہِ چھِ یِم کٕہٕنٛز راے چھِ؟ محدثن ہٕنٛز راے۔ یہِ چھُنہٕ حدیثٕکۍ الفاظ، یاد تھٲیزیو۔ یِم دۄشوَے کیٛاہ چھِ وۄنۍ؟ یِم چھِ محدثن ہٕنٛز راے۔ کانٛہہ مانہِ ہۄ راے، کۄس؟ یۄس ٲس حمس جاے۔ کانٛہہ مانہِ یۄس ٲس قسطنطنیہ۔ اور یُس حمس وَنہِ، سُہ ہیٚکہِ نہٕ ہُمس ؤنِتھ غلط کینٛہہ۔ یُس وۄنۍ دَپہِ نہ سا یہِ ٲس قسطنطنیہ، سُہ ہیٚکہِ نہٕ ییٚمِس ؤنِتھ غلط کینٛہہ۔ یِم چھِ کٕہٕنٛدۍ آرا؟ یِم چھِ محدثن ہٕنٛدۍ آرا۔ یِم چھِنہٕ حدیثٕکۍ الفاظ کینٛہہ۔ وۄنۍ چھُ مسلہٕ، اگر وۄنۍ دَپو یہِ ہسا اوس حمس، یہِ جاے ٲس حمس، یَتھ کُن کینٛہہ علماء اِشارٕ چھِ دِوان، کینٛہہ شارحیٖن، یِمو یِمن احادیثن شرح کوٚر، یَتھ کُن اِشارٕ چھِ یِم دِوان۔ اگر حمس مانو، اور یَپٲرۍ چھُ نبی صٲب فرمومُت اول جیش۔ کیٛاہ چھُ فرمومُت؟ تَلہٕ مےٚ کُن تھٲیِو حظ خیال، بس کینٛہہ مِنٹ چھِ، بہٕ کرٕ کوٗشِش یہِ مُکمل کرنٕچ۔ نبی صٲبو کیٛاہ فرموو؟ سۄ جماعت کیٛاہ آسہِ؟ گۄڈٕنِچ لشکر۔ اگر وۄنۍ دَپو، یہِ ہسا ٲس حمس جاے، حمسُک مقام، ییٚتہِ بادشاہ قیصر اَمہِ ساتہٕ روزان اوس، تیٚلہِ چھُ اَتھ گۄڈٕنیُک حملہٕ گوٚمُت۔ تَمہِ ساتہٕ اوس دورِ فاقے حضرت فاروق اعظم رضی اللہ عنہ۔ یزید اوس اَمہِ ساتہٕ زٮ۪ونٕے۔ یزید اوس نہٕ اَمہِ دۄہ زامُت۔ اَمہِ ساتہٕ ٲس 15 ہِجری۔ کٔژِم ہِجری ٲس اَمہِ ساتہٕ؟ اَمہِ ساتہٕ ٲس 15 ہِجری۔ اور یزید چھُ زامُت 27 ہِجری منٛز۔ گوٚو یزید اوس نہٕ اَمہِ ساتہٕ وُنہِ زامُت۔ گۄڈٕنیُک جنگ کُس، کٔمۍ کوٚر اَتھ پٮ۪ٹھ؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، أمۍ سٕنٛدِ دورِ خلافتس اندر گوٚو گۄڈٕنیُک حملہٕ اَتھ قیصر کِس شہرس پٮ۪ٹھ، یَتھ ناو چھُ حمس۔ گوٚو اَتھ منٛز کیٛاہ ووٚن وۄنۍ یزید؟ وۄنۍ کیٛاہ کرن یِم؟ گٔے ناکام۔ یپٲرۍ چھُ یِمن یزیدس تاج گنٛڈُن، یِمن نادانن، یِمن چھُ کُنہِ پٲٹھۍ یہِ جنتی بناوُن۔ ہتا تُہُنٛد جنتی کیٛاہ کرِ؟ جنتس منٛز ہا چھُ، جنت ہا بنوو ربِ کائناتن، مگر امیُک مٲلِک ہا، خالق ہا چھُ رب العالمین، بنوو ربن جنت، مٲلِک بنووُن جناب محمد۔ جنتُک مٲلِک حظ، خالق کُس چھُ؟ شرک ما گوٚو وۄنۍ؟ خالق کُس چھُ؟ رب العالمین۔ جنتُک خالق چھُ رب العالمین، مگر ربن بنوو پننہِ خلقتُک مٲلِک محمد۔ اصل ربس چھُ پانس تام، ژٕ تہٕ بہٕ کُس گٔے ونن وٲلۍ؟ رب دپان، جنت چھُ میونُے، مےٚ ییٚمِس خۄش گژھِ جنتُک مٲلِک بناوُن، سُہ بناوٕ۔ ٹھیٖک چھا؟ جنتُک مٲلِک بنوو ربن محمد۔ اور نبی صٲبن فرموو، بہٕ چھُسو مٲلِک امہِ جنتُک، مگر امہِ جنتُک، یِم وۄنۍ جنتس منٛز اژن، تِمن جنتی جوانن سردار آسن امام حسن تہٕ امام حسین۔ تہٕ ییٚمۍ یزیدن حسینیت مانی، سُہ یزید کتہِ اژِ جنتس اندر؟ تِکیازِ تتہِ چھُ گۄڈٕ بادشاہت مانٕنۍ کٕہٕنٛز۔ تہٕ یُس جنتس اژِ، جنتس نہٕ برونٛہہ چھُ گۄڈٕ امام حسین سٕنٛز بادشاہت ایٚکسیپٹ کرٕنۍ۔ ییٚمۍ ایٚکسیپٹ کوٚر، اور یہِ چلہِ نہٕ تتہِ ایٚکسیپٹ کرُن کینٛہہ، تتہِ مانن سٲری، یہِ چھُ ییٚتہِ مانُن۔ تِکیازِ ییٚلہِ قبرِ ہُنٛد عذاب وٕچھن، سٲری دپن، رب چھُ کُن، رب چھُ کُن، کٕہٕنۍ کرِ نہٕ تتہِ انکار۔ مگر امتحان چھُ ییٚتہِ، امتحان چھُ ییٚتہِ دیُن۔ ییٚتہِ ییٚمۍ امام حسین آسہِ بادشاہ مونمُت، تُہنٛدسٕے بادشاہتس منٛز اژِ جنتس سُے، ییٚمۍ ییٚتہِ مونمُت آسہِ بادشاہ امام حسین۔ مگر أزِکۍ نادان، یِم چھِ کوٗشِش کران، کانٛہہ نتہٕ کانٛہہ حدیث میلہِ نا، کانٛہہ نتہٕ کانٛہہ واقعہ میلہِ نا، کینٛہہ نتہٕ کینٛہہ میلہِ نا، ییٚمہِ سۭتۍ ثٲبت گژھِ حسین، یہِ یزید چھُ جنتی۔ استغفر اللہ، وہ کبھی جنتی ہو ہی نہیں سکتا، تِکیازِ تٔمۍ چھُ انکار کوٚرمُت حسینیتس۔ تہٕ میانیو عزیٖزو، گۄڈٕنیُک جنگ کٔمۍ کوٚر وۄنۍ؟ گۄڈٕنِچ لشکر کتھ دورس منٛز درٛاے؟ 15ہمہِ ہجری اندر۔ اور دور کیٛاہ اوس؟ دورِ پاکی حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تہٕ میانیو عزیٖزو، مگر یِمو ووٚن نہ سا، امہِ اندر چھُ مراد قسطنطنیہ۔ وۄنۍ چھِ کینٛہہ شارحیٖن، تِمو دوٚپ نہ سا، امہِ جایہِ اندر چھُ مراد کۄس جاے؟ قسطنطنیہ۔ یِمو ووٚن، دوٚپ قسطنطنیہ چھِ، تِم تہِ بوٗزِن۔ اگر وۄنۍ قسطنطنیہ نِمو مراد، پرواے نہٕ کینٛہہ، قسطنطنیہ نِمو مراد، تیٚلہِ چھُ اتھ منٛز گۄڈٕنِچ لشکر کٔرمٕژ حضرت امیر معاویہن رضی اللہ تعالیٰ عنہ۔ امہِ ساتہٕ ٲس 32ہِم ہجری۔ کٔژِم ہجری؟ امہِ ساتہٕ اوس یزید زامُت، مگر اوس شوٗر۔ کیٛاہ اوس؟ اگر ہمس مانو، نبی صٲبنہِ فرمانُک مراد سا اوس ہمس، تیٚلہِ چھُ گۄڈٕنیُک جنگ تتھ پٮ۪ٹھ کوٚرمُت کٔمۍ؟ عمر فاروقن چھُ پانہٕ، بلکہِ تٔمۍ چھُ لشکر کٔرمٕژ تیار، مگر دور اوس تِہُنٛدُے 15ہِم ٲس ہجری۔ تَمہِ ساتہٕ اوس نہٕ یزید زامُت، گٔیا اَتہِ تِم ناکامٕے، ما گوٚو اَتہِ وۄنۍ ثٲبِت یزید چھُ جنتی۔ اگر وۄنۍ دَپو نہ سا، اَمہِ اندر چھُ مراد قسطنطنیہ، یُس ہسا قسطنطنیہس پٮ۪ٹھ گۄڈٕنیُک حملہٕ گژھِ، تیٚلہِ چھُ گۄڈٕنیُک حملہٕ کوٚرمُت، امیر معاویہن کٔرمٕژ لشکر تیار۔ مگر تَمہِ ساتہٕ اوس یزید وُنہِ شوٗرُے، یزید چھُنہٕ تَتھ منٛز اوسمُت۔ 32ہِم ہجری۔ اور یہِ چھُ تاریخ ابن الاثیرس اندر واقعہ درج۔ امہِ ساتہٕ اوس أہنٛز عمر 6 ؤری۔ اور بیٛاکھ چھُ گوٚمُت، بیٛاکھ حملہٕ چھُ اتھ پٮ۪ٹھ گوٚمُت 43ہِمہِ ہجری اندر۔ امہِ ساتہٕ ٲس 43ہِم ہجری اور امہِ ساتہٕ اوس امہِ فوجُک کمانڈر حضرت بسر بن ارطاة رضی اللہ تعالیٰ عنہ۔ اور ترٛیٚیِم حملہٕ یُس گوٚو، سُہ گوٚو 44ہِم ہجری اندر۔ ہتا اَسہِ چھُنہ گۄڈٕنیُکُے حملہٕ وٕچھُن، مگر أسۍ چھِ پَتہٕ وَنان کۭتیٛاہ حملہٕ گٔے تہٕ یزید کَتھ منٛز چھُ پَتہٕ گژھان۔ وٕچھِو، ترٛیٚیِم حملہٕ یُس گوٚو، سُہ کوٚر حضرت عبدالرحمن بن خالد بن ولید، حضرت خالد بن ولید سٕنٛدۍ اولادن، فرزندن، حضرت عبدالرحمن بن خالد بن ولید رضی اللہ تعالیٰ عنہ۔ اور اَمہِ پَتہٕ یۄس وۄنۍ ژوٗرِم 51، 50 تہٕ 52 تہٕ 55 ہجری منٛز یِم حملہٕ گٔے قسطنطنیہس پٮ۪ٹھ، تتھ منٛز چھُ وۄنۍ یزید آسان۔ تتھ منٛز چھُ یزید۔ مگر بوٗزِو وۄنۍ دٔلیٖل، یزید کیٛازِ گوٚو؟ یزید سوزوکھ نہٕ گۄڈٕ، حتیٰ کہِ ہُہ تہِ گوٚو ناکام۔ نبی صٲبن چھُ فرمومُت، اول جیش، یۄس گۄڈٕنِچ لشکر، وۄنۍ گوٚو یہِ، مگر یہِ کٔژمہِ لشکرِ منٛز گوٚو؟ پوٗنٛژمہِ لشکر منٛز، ژوٗرمہِ لشکرِ منٛز گوٚو۔ ژوٗرِم، پوٗنٛژِم، شیٚیِم، یِمن ترٛٮ۪ن ژورن حملن منٛز روٗد پتہٕ یہِ۔ مگر یہِ چھُنہٕ تتہِ مُراد، وۄنۍ نِمہون مُراد، وۄنۍ مانہاو، وۄنۍ کرہاو، دپہاو نہ وۄنۍ، اگر رُت انسان آسہِ، اگر رُت آسہِ، مگر بوٗزِو وۄنۍ، وۄنۍ اگر یہِ گوٚو، وۄنۍ اگر یہِ سوزُکھ، یہِ گوٚو کیٛازِ؟ أمِس کم وجوہات گٔے؟ یۄس امہِ ساتہٕ 51ہِم ہجری چلان ٲس، ییٚمہِ ساتہٕ امیر معاویہن کٔر لشکر تیار تہٕ گٔے کوٚت؟ قسطنطنیہ وۄنۍ حملہٕ کرنہٕ خٲطرٕ۔ مگر یزیدس آو گۄڈٕ وننہٕ، یزیدن مون نہٕ گژھُن۔ بوٗزِو، یزیدن مون نہٕ گژھُن۔ اور بہٕ چھُسو دوا سان یہِ کتھ ونان، ییٚمِس اعتراض کرُن آسہِ، گۄڈٕ پٔرۍزیو تُہۍ یِم تاریخ، تاریخ الکامل، تاریخ ابن الکثیر، تاریخ ابن خلدون، یِم تاریخ پٔرۍزیو۔ اور تِمن سارنٕے، مےٚ چھُ تہِ پتہ تۄہہِ کیٛاہ چھُو تِمن مُتعلق لیوٚکھمُت۔ تِمن چھُ تۄہہِ ووٚنمُت سارنٕے کہِ یِم چھِ شیعہ بنیمٕتۍ آز۔ تِمن تاریخن اندر چھُ درج، تاریخ ابن خلدونس اندر چھُ درج، ییٚمہِ ساتہٕ امیر معاویہن أمِس 51ہمہِ لشکر متعلق أمِس یزیدس گۄڈٕ ووٚن، دوٚپنس، "اے یزید، یزید بن معاویہ، وۄتھ ژٕ تہِ، ژٕ تہِ گژھ اتھ جنگس منٛز۔" أمۍ مون نہٕ گژھُنُے، أمۍ کوٚر انکار۔ زور زبردستی ما سا چھِ؟ زور زبردستی ما چھِ؟ چلو، یہِ آو یَلَے ترٛاونہٕ۔ مگر ییٚلہِ وۄنۍ گٔے، توٚت ییٚلہِ مجاہدین اسلام وٲتۍ، کوٚت؟ قسطنطنیہس نزدیٖک وٲتۍ، جنگ کران کران۔ مگر تتیُک آب و ہوا ووٚے نہٕ یِمن مجاہدیٖنن۔ تاریخ چھِ۔ ڈاماڈول پالسی گژھِ نہٕ لاگٕنۍ۔ یزیدس ونوا رضی اللہ تعالیٰ عنہ، یزیدس مُتعلق کروا ژھۄپہٕ، ڈاماڈول پالسی چھنہٕ۔ دُٹوکھ امام احمد ابن حنبل کافر، کافر ونان۔ دُٹوکھ جواب۔ اتھ چھُنہٕ پردٕ۔ ڈاماڈول پالسی گژھِ نہٕ لاگٕنۍ۔ حنفیت کِس لباسس منٛز گژھِ نہٕ ڈاماڈول پالسی لاگٕنۍ کینٛہہ۔ اعتقاد ٲسِتھ گژھِ نہٕ ڈاماڈول پالسی لاگٕنۍ۔ نہ سا، بہٕ کُس گوٚوس یہِ ونان وول؟ ییٚمۍ ایذا واتنوو رسول خدایس۔ اور اَسہِ چھُ یہِ کامل یقین، امام حسین گوٚو شہید، مگر تکلیف ووت نبی صٲبنِس دِلہٕ پاکس۔ اتھ چھا شک تۄہہِ کانٛہہ؟ شک؟ شک چھا؟ اگر تۄہہِ شک آسہِ، تیٚلہِ پزِ تۄہہِ بوزُن۔ ییٚمہِ ساتہٕ امام حسین شہید کرنہٕ آیہِ، 10 محرم الحرام اوس چلان۔ اُمِ سلمہ چھِ خواب وٕچھان مدیٖنس منٛز۔ اور یہِ چھُنہٕ عام حدیث کینٛہہ، یہِ چھُ امام ترمذیَن درج کوٚرمُت، ترمذی شریفس اندر۔ ام المؤمنین، امتٕچ موج اُمِ سلمہ رضی اللہ، وۄنۍ وَنہٕ بہٕ تۄہہِ یہِ حدیث، اَمہِ پتہٕ چھُ بہٕ یَتھ شرح کرٕ بہٕ اَمہِ پتہٕ۔ ییٚمہِ ساتہٕ یہِ امام حسین شہید کرنہٕ آے، مگر میٖڈیا ما اوس؟ وِدِن سیکنڈس واتہِ خبر پوٗرٕ ورلڈس۔ سُہ میٖڈیا، پرنٹ میٖڈیا ما اوس؟ سوشل میٖڈیا ما اوس؟ ییٖتیٛاہ تیز رفتار دور ما اوس؟ رٮ۪تھ واد ٲسۍ لگان، اگر کُنہِ جایہِ کانٛہہ واقعہ گژھِ ہا، رٮ۪تھ واد ٲسۍ لگان یہِ خبر اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ۔ تیُتھُے دورا اوس تَمہِ ساتہٕ۔ مگر اُمِ سلمہ رضی اللہ تعالیٰ عنہا، یہِ چھےٚ مدیٖنس اندر تشریف فرما۔ أمۍ چھُ دُپہرس قیلولہ کہِ وقتہٕ آرام ترٛوومُت۔ دُپہرٕچ ظہر نماز پٔرِتھ أمۍ چھُ آرام مبارک کوٚرمُت، یَتھ وَنان چھِ قیلولہ۔ قیلولہ کرُن چھُ سُنت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان أمۍ چھُ آرام ترٛوومُت۔ حضرت سلمہ رضی اللہ تعالیٰ عنہ چھُ گژھان أہٕنٛدِس خدمتس اندر۔ فرماوان ییٚلہِ بہٕ أہٕنٛدِس خدمتس اندر ووتُس، اُمت چہِ ماجہِ ہٕنٛدِس خدمتس اندر ووتُس، اَتہِ چھُس وٕچھان، بیدار چھِ گٔمٕژ اُمِ سلمہ رضی اللہ تعالیٰ عنہا، مگر یہِ چھِ ودان، یہِ چھُ اوشاران۔ مگر اَمہِ دۄہ چھُ 10 محرم الحرام چلان۔ فرماوان، مےٚ کوٚر عرض، اے اُمتٕچ موج، ژٕ کیٛازِ ودان؟ خٲرٕے چھا، کانٛہہ حٲدثہٕ چھا پیش آمُت؟ فرماوان، کیٛاہ وَنَے، وُنہِ وُنہِ اوسُس آرامس اندر، خوابس منٛز سپدُم جلوٕ گر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، خٲرٕے چھا؟ کیٛاہ فرماونَے؟ کیٛاہ کوٚرنَے بیان؟ فرماوان، یہِ مےٚ وُچھ خوابس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، ریشہِ مبارکس ٲس گرد کھٔژمٕژ، رویہِ مبارک اوس گرد آلوٗد سپُدمُت، جامہ مقدسن تہِ ٲس گرد کھٔژمٕژ۔ فرماوان، مےٚ کوٚر عرض، یا رسول اللہ، سۄ ساے میانہِ سرتاجہِ، خٲرٕے چھا؟ تۄہہِ کیٛازِ گرد کھٔژمٕژ ریشہِ مبارکس؟ تۄہہِ کیٛازِ وجوٗد مبارکس گرد کھٔژمٕژ؟ اے میانہِ محبوب، مےٚ کر تہٕ بیان۔ فرمان نبی رحمتن فرمونم، اے اُمِ سلمہ، کیٛاہ مےٚ چھا ونان برونٛٹھٕے ژےٚ ییٚمہِ زٔمیٖن، اَمہِ کربلہٕچ میٚژ دِژمٕژ؟ کیٛاہ ژےٚ دِژٕتھ تَتھ نظر؟ وُنہِ وُنہِ گوٚو امام حسین شہید۔ نہ حظ میانہِ محبوب، تُہۍ کتہِ ٲسوٕ؟ فرموو، چھکھ نا وٕچھان؟ مےٚ چھِ نا گرد کھٔژمٕژ۔ تتھ میدانس منٛز اوس گرد و غبار کھوٚتمُت، سُے گرد و غبار، تَمہِ کی آثارات چھِ میٲنِس وجوٗد مبارکس پٮ۪ٹھ موجوٗد۔ یعنی بہٕ اوسَے تتے موجوٗد۔ ژٕ کیٛاہ کرنہِ اوسُکھ گوٚمُت میانہِ محبوٗبہٕ؟ أزیُک غلام کرِ ہے عرض رسول کریٖمس، اے سانہِ محبوٗبہٕ، تُہۍ کیٛاہ کرنہِ ٲسِو گوٚمُت؟ لُکھے دپان نبی چھُ، نبی چھُنہٕ پَیی قبرِ نٮ۪بر کیٛاہ چھُ گژھان۔ لُکھے دپان نبی چھُنہٕ پَیی مدیٖنہٕ نٮ۪بر کیٛاہ چھُ گژھان۔ لُکھے دپان نبی چھُ تٔمۍ سٕے زانان یُس برونٛہہ کنہِ سلام پرٮ۪س، یُس کشمیٖر پٮ۪ٹھ سلام سوزٮ۪س، تٔمِس چھُنہٕ نبی ڈایریکٹ زانان کینٛہہ۔ اے سانہِ محبوٗب، اَسہِ وَنکھ نا دٔلیٖل کیٛاہ؟ تُہۍ کیٛاہ کرنہِ ٲسوٕ کربلہٕ کِس میدانس اندر گٔمٕتۍ؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم، اے میانیو اُمتیو، اے میانیو اُمتیو، بوٗزِو بہٕ کیٛاہ کرنہِ اوسُس گوٚمُت۔ مےٚ ٲس نظر دِنۍ أمِس حسینس، ییٚمِس تربیت وٲتِم یوٗتاہ کال کران۔ ییٚمۍ تٔمِس فاطمہ زہرا سُنٛد شیٖر چوٚمُت اوس، ییٚمِس آ تربیت کٔر علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریمن، اور یُس آ کھۄرِ منٛز روٚٹ رسول خدایَن، تٔمِس اوسُس نظرِ گوٚمُت، تٔمِس اوسُس نظر تھٲوِتھ، کَمہِ آیہِ رَٹہِ صبرُک دامن، کَمہِ آیہِ کَرِ صبر اختیار، کَمہِ آیہِ رَٹہِ صبرُک دامن، کَمہِ آیہِ روزِ صٲبِر بٔنِتھ، کِتھ پٲٹھۍ کَرِ پنٕنۍ گردن پیش در راہِ حضرت اللہ جل شانہ۔ بہٕ اوسُس تٔمۍ سٕے نظرِ گوٚمُت۔ فرماوان اُمِ سلمہ، ییٚلہِ خواب وٕچھان، یہِ خوابہٕ ذٔریعہٕ گٔے یہِ شیٚش مشہوٗر، یہِ خبر گٔے مشہوٗر مدیٖنس اندر۔ یہِ گوٚو مدیٖنُک حال۔ مگر مکُک حال، مکس اندر چھُ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ وۄنۍ گوٚژھ مدیٖنس منٛز یہِ خبر، مگر مکہ کٮ۪ن لوٗکن ما چھِ خبر؟ مگر مکس منٛز چھُ اَمہِ ساتہٕ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ فرماوان عبداللہ ابن عباس تہِ چھُ اَمی دۄہ خواب وٕچھان۔ سبحان اللہ۔ اَمے دۄہ چھُ خواب وٕچھان عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ فرماوان خواب کیٛاہ وٕچھُن؟ تہِ وٕچھ دُپہرس خوابس منٛز یِوان جناب محمد رسول اللہ۔ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، مےٚ ہسا وٕچھ خوابس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، 10 محرم الحرام، یوم عاشورہ اوس، دُپہرُک وقت اوس، عین سُے وقت، سُے ٹائم، ییٚمہِ ساتہٕ شہید آیہِ کرنہٕ امام حسین۔ ابن عباسس چھُنہٕ یوٗت کال پتہ، أمِس چھُ پتہ سُہ گوٚو کوفہ۔ کُس؟ امام حسین گوٚو کوفہ۔ تٔمِس آسہِ کوفہٕ کیو لوٗکو کٔرمٕژ چشمن منٛز یار۔ کٔمِس؟ امام۔ أمِس ما چھِ باقٕے پتہ بٕتھِ کیٛاہ گوٚو پتہٕ۔ یہِ چھُ تتہِ درٛامُت یہِ ؤنِتھ کہِ بہٕ گژھٕ کوٚت؟ کیٛازِ کوفہٕ کیو لوٗکو ٲس دعوت نامہٕ سوٗزمٕتۍ۔ بٕتھِ کیٛاہ گوٚو؟ آب کۭتِس کالس آو بنٛد کرنہٕ؟ ابن عباسس چھَنہٕ پتہ۔ ییٚلہِ وۄنۍ 10 محرم الحرام، یومِ عاشورہ کہِ دۄہ خواب وُچھ، خوابس منٛز وُچھُن رسول اللہ۔ فرمان، مےٚ کیٛاہ وُچھ؟ فرمان، مےٚ ہسا وُچھ نبی صٲبس اوس دستہِ مبارکس اندر اکھ شیٖشہٕ اکھ، اکھ بوتل اکھ، اتھ منٛز اوس کیٛاہ تام خوٗن۔ پتہٕ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ دلیل، یہِ کیٛاہ؟ یتھ بوتلہِ منٛز کیٛاہ؟ فرمان، نبی رحمتن فرموونم، ژےٚ چھے نا پتہ، میون فرزند امام حسین آو شہید کرنہٕ، بیٚیہِ 72 اصحاب۔ مےٚ ہا کوٚر یہِ، اَسہِ ہا کوٚر یہِ خوٗن یتھ بوتلہِ منٛز جمع، یہِ ترٛاوو أسۍ پیشِ پروردگار۔ نبی دپان، یہِ خوٗن ترٛاوو پیشِ پروردگار۔ مگر یُس أزیُک پننِس پانس ونان، بہٕ چھُس اُمتِ محمد رسول اللہ، یُس دپان یزیدس تہٕ حسینس درمیان اوس سیٲسی جنگ۔ وۄنۍ کیٛاہ ونہٕ؟ تہٕ بہرحال، مےٚ ہسا میانیو عزیزو، اَسہِ چھُ مُکمل یقین، حقس پٮ۪ٹھ اوس امام حسین، مگر باطلس پٮ۪ٹھ اوس یزید۔ وۄنۍ اوس ژوٗرمہِ لشکرِ منٛز کُس؟ یزید۔ یِمن چھُ ٲخری وقت سرمایہِ یِہوٚے، ٲخری سامان یِہوٚے۔ کیٛاہ سا یِہوٚے اوس نا مکہ ہُتہِ؟ کتہِ؟ قسطنطنیہ کِس حملس منٛز۔ تۄہہِ چھو نا پتہ کٔمِس ونو أسۍ جہنمی، کٔمِس ونو یہِ؟ یہِ ہُتہِ اوس۔ بوٗزِو تتہِ ییٚلہِ اوس، توتہِ ییٚلہِ گوٚو، یہِ گوٚو ژوٗرمِس لشکرس منٛز۔ مگر شرط کتھ چھُ؟ یُس اول جیش یغزون مدینۃ قیصر مغفور لہ، گۄڈٕنِچ لشکر یۄس قیصر کِس شہرس پٮ۪ٹھ حملہٕ کرِ، مگر یہِ چھُ ژوٗرمِس لشکرس منٛز۔ مگر گوٚو کیٛازِ؟ ییٚلہِ أمِس گۄڈٕ ووٚن امیر معاویہن پنٕنۍ مٲلۍ بابہٕ صٲبن، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، تٔمِس چھِ أسۍ جاے کران چشمن منٛز، دِلس اندر، کیٛازِ سُہ اوس صحابی رسول صلی اللہ علیہ وسلم۔ أمِس آو وننہٕ، "اے یزید، ژٕ گژھ یتھ لشکرس سۭتۍ۔" أمۍ کوٚر انکار۔ ییٚلہِ وۄنۍ توٚت وٲتۍ مجاہدیٖن، تتیُک آب و ہوا ووٚے نہٕ تِمن، تِم گٔے تھوڑا بٮ۪مار۔ یِم نا مجاہدیٖن اسلام ٲسۍ، یِم کوٚت گٔے حملہٕ کرنہٕ خٲطرٕ؟ قسطنطنیہ۔ تِم گٔے تتہِ بٮ۪مار۔ کینٛہہ ٹایم گٔژھِتھ وٲژ یہِ خبر امیر معاویہس رضی اللہ تعالیٰ عنہ۔ ہتہٕ حظ، یۄس لشکر ژےٚ توٚت روانہٕ کجے تِم حظ گٔے تتہِ بٮ۪مار، تِمن حظ ووٚن نہٕ ٹھیٖک تتہِ۔ چھُنہ بعضے گژھان انسان کُنہِ شہرس، تتہِ چھُنہٕ ٹھیٖک روزان، چھُنہ بعضے گژھان۔ یِمے مسلہٕ گٔے۔ ییٚلہِ تِہنٛدِ تکلیٖفٕچ، تِہنٛدِ بٮ۪مٲری ہٕنٛز، تِہنٛدِ تکلیٖفٕچ خبر وٲژ کٕہٕنٛدِس دربارس اندر؟ امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اور یہِ بوٗز نا اَسہِ ساروی، یہِ بوٗز نا ساروی اَتہِ، یہِ بوٗز یزیدن تہِ۔ بوزِ، اَسا چھُپِتھ ما روزِ؟ بوزِ۔ ییٚلہِ بوٗزُن، أمۍ ؤنۍ عربیَس منٛز شعر۔ یزیدس حمایت کرن والیو، تَلہ اَکہِ لَٹہِ سوٗنٛچِو۔ تَلہ اَکہِ لَٹہِ سوٗنٛچِو، ییٚمِس تُہۍ سپورٹ چھِو کران، خبر رۄب ما تُلِوٕ تٔمۍ سٕے سۭتۍ۔ ییٚمِس أسۍ چھِ سپورٹ کران، اَسہِ تُلہِ اِنشاءاللہ رۄب تٔمۍ سٕے سۭتۍ۔ مگر اَسہِ چھُ فخر۔ کیٛازِ اَسہِ چھُ کمانڈر، اَسہِ چھُ بادشاہ، اولاد محمد۔ أمۍ ؤنۍ شعر کینٛہہ، شعر ؤنۍ عربیَس اندر، مگر ترجمہٕ وَنو بہٕ تۄہہِ۔ أمۍ ؤنۍ شعر، دوٚپُن، ہتا، یِم مُجٲہِد توٚت گٔے، تِم گٔے تَتہِ تکلیٖفَس اندر، بٮ۪مار پیٚیہِ۔ أہنٛدِ وننہٕ مُطابق، اگر سُہ کوٹھ تہِ گوٚمُت آسہِ ہے، بہٕ تہِ آسہٕ ہا تَتہِ، مےٚ تہِ پیٚیہِ ہا تِم تکلیٖف تَتہِ تُلٕنۍ۔ مگر بہٕ کوٗتاہ اصل چھُس، بہٕ چھُس رنگ برنگیٖن قٲلیٖنن پٮ۪ٹھ وٕنکیٚنس بِہِتھ، تِہنٛدِ کھۄتہٕ چھُس اصل پنٕنۍ گرٕ واجِنۍ اُمہِ کُلثوم چھم برونٛہہ کَنہِ۔ تۄہہِ چھُوا باسان، أہنٛدِ وننہٕ تلہٕ أمِس چھُ اسلامس سۭتۍ محبت کِنہٕ عداوت؟ کم از کم ہیٚکہِ ہا نہٕ یہِ دُعا تہِ کٔرِتھ؟ اگر نہٕ پانہٕ گٔیو دُعا کٔرِتھ، گوٚو خدایا، تِمن کر تہٕ، تِمن گنٛڈ تہٕ عزتُک تاج تتہِ۔ تِم یِتھ پٲٹھۍ بسیتو سلامت گٔے، تور تام تتہِ بسیتو سلامت، مگر فتح ہٮ۪تھ اَن تتھ۔ کم از کم ہیٚکہِ ہا نہٕ یہِ دُعا کٔرِتھ؟ مگر ییٚمۍ، یۄس لشکر اسلام کہِ بہبوٗدی خٲطرٕ، فلاح و بہبوٗدی خٲطرٕ درٛایہِ، بیٚیِس یوٚژھ نہٕ خدایَن کینٛہہ، مگر یِم وۄنۍ گٔے، یِم وۄنۍ باقٕے پتھ کُن، کم از کم پزِ نا تِمن سپورٹ کرُن، کم از کم پزِ نا دُعا تِہنٛدِ خٲطرٕ کرُن۔ مگر یزید، یُس تۄہہِ دپان چھِوٕ، یہِ ہسا اوس، یہِ ہسا بنہِ سون حکمران، یہِ ہسا اوس حکمرانی لایق اوس یِہوٚے یزید تُہنٛدٮ۪ن نظرن تل۔ مگر یہِ چھُ ونان، یِم مجاہدیٖن گٔے توٚت، یہِ دپان، تِہنٛدِ کھۄتہٕ چھُس بہتر گٔے، مےٚ چھِ پنٕنۍ گرٕ واجٮ۪ن برونٛہہ کنہِ بِہِتھ، بہٕ چھُس رنگ برنگیٖن پلنگن پٮ۪ٹھ بِہِتھ وٕنکیٚس۔ یہِ چھُ تاریخ، مورخو چھُنہٕ یہِ کتھ تہِ ترٲومٕژ کینٛہہ۔ تاریخن چھِ یِم الفاظ تام درج کٔرمٕتۍ۔ اور آز چھِ، اور یُتُے یوت نہٕ کینٛہہ، بہرحال ٲخرس پٮ۪ٹھ، چونکہ ٹایم ووت۔ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیق۔ بہرحال، اَمہِ پتہٕ کیٛاہ ووٚن أمۍ یزیدن؟ اور ییٚمہِ ساتہٕ امام حسین سُنٛد سرِ مبارک أہنٛدِس دربارس منٛز ووت، أمۍ کم الفاظ ؤنۍ، تاریخس اندر چھِ تِم تہِ درج۔ اور تَمہِ باوجوٗد یزیدس دوٚپُن، یہِ ہسا اوس حقس پٮ۪ٹھ، بٔلۍ فتنہٕ بناوٕنۍ، بٔلۍ فساد تُلٕنۍ۔ اور تَمہِ پتہٕ دعویٰ سان یہِ کتھ وَنُن کہِ أمۍ یُس یہِ کتھ وَنہِ، أمۍ سا دیُت تٲریٖخی بیان۔ یُس سا یہِ، ییٚمۍ نا یہِ معٲفی مٔنٛج، أمۍ سا دیُت تٲریٖخی بیان، یُتھ بیانٕے چھُنہٕ کٲنٛسہِ ووٚنمُت کانٛہہ دیُن، بے شک، یُتھ بیانٕے چھُنہٕ کٲنٛسہِ دیُتمُت، یُتھ بدبخت بیانٕے چھُنہٕ کٲنٛسہِ دیُتمُت۔ یُس یزیدس تاج، یتھ ممبرس پٮ۪ٹھ یزیدس یی تاج گنڈنہٕ، سُہ ہیٚکہِ نہٕ نبی سُنٛد ممبر ٲسِتھ۔ یاد تھٲیزیو، یُس ممبر رسول چھُ، ییٚتہِ گژھِ نبی سٕنٛز شان یِنۍ بیان کرنہٕ، اہلِ بیتن ہٕنٛز شان یِنۍ بیان کرنہٕ، بیٚیہِ تِہنٛز شان یِنۍ بیان کرنہٕ، یِمو پنُن پان جوٗڑ خدایس سۭتۍ تہٕ بیٚیہِ رسولِ خدایس سۭتۍ، حقیٖقی طور یِمو جوٗڑ۔ اور ییٚتٮ۪ن اگر بیٚیہِ تہِ یزیدیتُک پرچار آو کرنہٕ، یزیدیتٕچ علم آیہِ بُلند یتھ جایہِ کرنہٕ، میانیو عزیٖزو، یتھ جایہِ یہِ بُرٕ کٲم کرنہٕ یی، یزیدس یی تاج گنڈنہٕ، سُہ ہیٚکہِ نہٕ ممبر رسول ٲسِتھ، سُہ ہیٚکہِ کانٛہہ تہِ جاے ٲسِتھ، مگر ممبر رسول ہیٚکہِ نہٕ ٲسِتھ۔ یاد تھٲیزیو، کیازِ یتھ چھُ نسبت کٔمِس سۭتۍ؟ رسول خدایس سۭتۍ۔ ییٚتٮ۪ن ہیٚکہِ نہٕ نبی صٲبنِس دُشمن سٕنٛز شان بُلند گٔژھِتھ۔ یاد تھٲیزیو اور خبردار روٗزیو، اگر سٲنِس وجوٗدس ٹُکرٕ ٹُکرٕ گژھن نا، تہِ کٔرۍزیو برداشت۔ اگر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن غُربلہٕ یی نا وننہٕ، تہِ کٔرۍزیو وقتس پٮ۪ٹھ برداشت۔ مگر میانیو جوانو، تِتھۍ جُرأت مند بٔنۍزیو، یتھ جایہِ دیٖزیو نہٕ تِتھِس گُستاخس زانٛہہ تہِ کھڑا گژھنہٕ۔ وتھ چھُوا کران سٲری؟ وتھ چھُوا سٲری کران؟ سورُے کینٛہہ کرو برداشت، مگر یتھ جایہِ دِمو نہٕ کٲنٛسہِ گُستاخِ رسولس تہٕ گُستاخِ اہلِ بیتن کھڑا گژھنہٕ۔ یا اللہ، ژٕ کر سانٮ۪ن گۄنہَن عفو۔ یا اللہ، یہِ کینٛژھا ووٚن، اتھ اندر اگر کینٛہہ سہو خطا بے ادبی آسہِ گٔمٕژ، یا اللہ، سٲنۍ بے ادبی کر معاف، سٲنۍ خطا کر معاف، سانٮ۪ن اترٮ۪ن کر درگُزر، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، أسۍ چھِ منگان، از کر سانٮ۪ن عٲبن پردٕ۔ یا اللہ، أسۍ چھِ گۄنہگار، از کر سانٮ۪ن گۄنہَن عفو۔ یا اللہ، أسۍ چھِ عٲبدار، از کر سانٮ۪ن عٲبن پردٕ۔ یا اللہ، أسۍ چھِ منگان، یِم بٮ۪مار تِمن شفا، حٲضِر بٮ۪مارن شفا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، یِمو بٮ۪مارو سوالہِ دعا کوٚرمُت، یا اللہ، تِمن بٮ۪مارن شفا۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ أستعيذ بالله.